الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله، ونشهد أن لا إله إلا الله، ونشهد أن محمدا عبده ورسوله۔ أما بعد۔ سامعین کرام، محترم حضرات، میانیو ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون یہِ کورس آو عربی سیکھیے قرآن سمجھیے آسان طریقے سے، چونکہ اکھ کتاب کٔر اَسہِ مکمل۔ یہِ چھِ زٕ کِتاب آسٕنۍ یَتھ کورسَس منٛز۔ اَکھ کِتاب گٔے پَتھ کُن اَسہِ مُکمل، یَتھ منٛز اَسہِ نصف فیٖصد ہیٚچھ اَسہِ قرآنی الفاظ، 41,110 الفاظ ہیٚچھ اَسہِ۔ چوٗنٛکہِ پوٗرٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ قرآنِ پاکٕکۍ یِم تقریٖباً چھِ 78,000 الفاظ قرآنِ پاکَس منٛز، اور نصف کھۄتہٕ زیادٕ ہیٚچھ اَسہِ پَتھ کُن۔ آز چھِ اَسہِ نٔو بُک، نٔو کِتاب، ییٚمیُک اَسہِ گۄڈٕنیُک سبق چھُ 20ہِم سبق یِوان اَسہِ ترتیٖب لحاظہٕ تہٕ کِتاب لحاظ چھُ اَسہِ گۄڈٕنیُک سبق۔ یَتھ سبقَس منٛز ہیٚچھو أسۍ بیٚیہِ کینٛہہ الفاظ، یعنی اگر اَسہِ ہُتھ منٛز 41,000، یَتھ منٛز چھِ أسۍ ہیٚچھان 241 نٔے الفاظ، 241 نٔے الفاظ یِم قرآنِ پاکَس منٛز 42,265 لَٹہِ استعمال چھِ گٔمٕتۍ۔ چوٗنٛکہِ یُس یہِ گۄڈٕنیُک سبق چھُ، یَتھ منٛز چھُ اَسہِ، یہِ چھُ سورۃ الفیل، یِم اللہ تبارک و تعالیٰ سٕنٛدۍ دُشمن چھِ۔ اللہ تبارک و تعالیٰ پننٮ۪ن دُشمنن سۭتۍ ییٚمہِ ساتہٕ انتقام بدلہٕ چھُ یژھان ہیوٚن، سزا چھُ یژھان تِمن دیُن، اللہ تبارک و تعالیٰ کِتھ پٲٹھۍ چھُ تِمن سزا دِوان۔ اللہ تعالیٰ سٕنٛدۍ دُشمن، اللہ تعالیٰ سٕنٛدۍ بٲغی، یِم اللہ تعالیٰ سٕنٛدِس حُکمس، حُکمِ عدولی چھِ کران، اللہ تعالیٰ ہس خلاف محاذ چھِ لڑان، اللہ تعالیٰ کِتھ پٲٹھۍ چھُ تِمن سزا دِوان۔ یَتھ منٛز چھِ أسۍ وٕچھان دُنیاہَس منٛز اللہ تبارک و تعالیٰ کِتھ پٲٹھۍ چھُ تِمن ختم کران۔ سورہ فیل چھِ اَسہِ أتھۍ پٮ۪ٹھ، چوٗنٛکہِ اکھ مشہوٗر واقعہ چھُ یَتھ سۭتۍ وابستہٕ کہِ یُس اللہ تعالیٰ سۭتۍ یژھِ دُشمنی کرُن، اللہ تعالیٰ کِتھ پٲٹھۍ چھُ تٔمِس ختم کران۔ تہٕ سورہ فیل چھُ، چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، ابرہہ اوس اکھ بادشاہ اکھ، یمنُک بادشاہ اکھ، یمنُک بادشاہ، أمِس اوس ناو ابرہہ۔ تہٕ یہِ اوس اَتہِ حٲکِم اَتہِ یمنُک۔ أمۍ وٕچھ خانہ کعبس چھِ لُکھ چھِ گژھان زیارت کرنہٕ خٲطرٕ اور دوٗر دراز پٮ۪ٹھ چھِ لُکھ، شہرو پٮ۪ٹھ چھِ یِوان اور اَمِچ زیارت چھِ کران۔ اَتہِ یہِ آمد و رفت چھُ چالوٗ روزان اور اَتیُک کاروبار تہِ چھُ اَمہِ سۭتۍ بڑان، اَتھ چھُ فروغ مِلان۔ أمِس گٔے دِلس منٛز یہِ راے، یہِ خیال آو أمِس، کیوں نہ أسۍ کرو پننِسٕے مُلکس منٛز، پننہِ یتھ جایہِ، أمۍ کٔر اکھ جاے صنعا کٔر أمۍ منتخب اَمہِ خٲطرٕ۔ صنعاہس منٛز بنوو أمۍ، یِتھے پٲٹھۍ خانہ کعبہٕ چھُ، یِتھے پٲٹھۍ بنوو أمۍ صنعاہس منٛز کعبہٕ۔ تہٕ پتہٕ دوٚیِم چیٖز کوٚر أمۍ، یہِ لُکن ہُنٛد توجہ ہٹاونہٕ خٲطرٕ خانہ کعبہٕ، اصلی خانہ کعبہٕ، سون خانہ کعبہٕ چھُ، یہِ منہدم کرنہٕ خٲطرٕ، نعوذ باللہ من غضب اللہ، یہِ منہدم کرنہٕ خٲطرٕ سوٗز أمۍ 60,000 فوج اور تِمن سۭتۍ سوٗزِن ۂسۍ، اوٗنٹ، ۂسۍ سوٗزِن، چوٗنٛکہِ ۂسۍ سوزُن، ۂسۍ ٲسۍ تَمہِ ساتہٕ، یِم ٲسۍ یِوان، یِتھ پٲٹھۍ اَسہِ ییٚمہِ وقتہٕ ٹینکَن ہُنٛد استعمال چھُ گژھان جنگَس منٛز، یِتھے پٲٹھۍ اوس یِہُنٛد یہِ بوٚڑ طاقت یِوان سمجھنہٕ کہِ یِم ۂسۍ سوزٕنۍ۔ ۂسٮ۪ن ہُنٛد اکھ بوٚڑ تعداد سوٗزِن یِمن سۭتۍ، یِمن 60,000 فوجن سۭتۍ۔ اور ۂسۍ چھِ وَنان، عربیَس منٛز چھِ وَنان یِمن فیٖل۔ اَتھ سوٗرسٕے پیوٚو ناو سورۃ الفیل، گوٚو نٲزِل۔ اللہ تبارک و تعالیٰ ہن کوٚر عبرت خٲطرٕ یہِ سورہ فیل نٲزِل کہِ اللہ تعالیٰ کِتھ پٲٹھۍ چھُ دُشمنن نیست نابوٗد کران، ختم کران۔ اور سورہ فیلس منٛز وٕچھِو تُہۍ شروعسٕے منٛز، اللہ تبارک و تعالیٰ ہن چھِ، یہِ چھُ سورہ مکی سورہ چھُ، اَتھ منٛز چھِ پانٛژھ آیتہٕ۔ اور کِتھ پٲٹھۍ چھُ اللہ تبارک و تعالیٰ اَتھ منٛز اَسہِ سمجھاوان؟ اَ گوٚو کیٛاہ، یہِ پوٚر اَسہِ پَتھ کُن تہِ، لم، الم، کیا نہیں۔ یِتھ پٲٹھۍ لا پوٚر اَسہِ، لا معنی چھُ نہیں، اور یِتھے پٲٹھۍ ما معنی چھُ اکھ معنی نہیں گژھان، یِتھے پٲٹھۍ چھُ لم تہِ گژھان نہیں کِس معنیَس منٛز۔ مگر لمس چھِ کینٛہہ پنٕنۍ خصوٗصیت۔ لم چھُ مضارعس پٮ۪ٹھ دٲخِل گژھان۔ ییٚلہِ لم مضارعس پٮ۪ٹھ دٲخِل گژھِ، فیوٗچر ٹینسس پٮ۪ٹھ، فیوٗچر ؤربس پٮ۪ٹھ گژھِ دٲخِل، سُہ چھُ تتھ ماضیُک ترجمہٕ کران۔ الم تر، الم تر۔ اصل میں تھا رأى یریٰ رؤیةً یا رأیًا، گوٚو دیکھنا۔ رأى یریٰ، ہاں، دیکھنا۔ الم تر، یہ چھُ رأى یریٰ، یریٰ سے بنا ہے تریٰ، یریٰ، ہاں، تریٰ، آپ نے دیکھا، تو آپ دیکھتے ہیں، تریٰ آپ دیکھتے ہیں، آپ، ہاں، دیکھتے ہیں، تو آپ دیکھتے ہیں یا آپ دیکھیں گے، مگر لم آو اتھ پٮ۪ٹھ، گوٚو لم دٲخِل، اس لیے آپ نے دیکھا۔ کیا آپ نے دیکھا؟ کیا آپ نے نہیں دیکھا؟ الم، لم گوٚو نا دٲخِل اتھ پٮ۪ٹھ، اس لیے ماضیُک ترجمہٕ گژھِ اتہِ الم تر، کیا آپ نے نہیں دیکھا؟ اور یہِ یا چھُ گژھان اَمہِ سۭتۍ ختم، حروفِ علت یُس آسہِ سُہ چھُ گژھان خلل، کمزور حرف یُس آسہِ سُہ چھُ گژھان حذف یِوان کرنہٕ، سُہ چھُ ختم گژھان۔ الم تر، کیا آپ نے نہیں دیکھا؟ الم تر، کیا آپ نے نہیں دیکھا؟ کیف، کیسے؟ کیف کیسے، فعل کیا۔ فعل چھُ اَسہِ پَتھ کُن پوٚرمُت فعل، ہاں؟ فعل کیا۔ کیا آپ نے نہیں دیکھا کیسے کیا ربک، آپ کے رب نے، کیسے کیا آپ کے رب نے باصحاب الفیل، باصحاب الفیل۔ تُہۍ وٕچھِو، فیل چھُ ہاتھی، اور اصحاب، اصحاب البیت، گھر والے، بیتُن کہتے ہیں گھر والے، یا اصحاب المکہ، مکہ کے لوگ، مکہ کے ساتھی، یہ تو اصحاب المدینہ، شہر والے، یہِ چھُ گژھان والے، ہاں، اصحاب، اصحاب الفیل، باصحاب الفیل۔ ہاتھی والوں کے ساتھ، فیل چھِ وَنان ۂژھِس، ہاں، ہاتھی۔ باصحاب الفیل، ہاتھی والوں کے ساتھ۔ کیا آپ نے نہیں دیکھا کہ آپ کے رب نے کیا کیا ہاتھی والوں کے ساتھ؟ کیا آپ نے نہیں دیکھا آپ کے رب نے ہاتھی والوں کے ساتھ کیا کیا؟ محاوری ترجمہٕ کروس، کیا آپ نے نہیں دیکھا آپ کے رب نے ہاتھی والوں کے ساتھ کیا کیا؟ کیا، لم، نہیں، تری، آپ نے دیکھا۔ کیا آپ نے نہیں دیکھا آپ کے رب نے ہاتھی والوں کے ساتھ کیا کیا؟ اَمہِ پتہٕ چھُ اللہ تبارک و تعالیٰ مزید شوق بڑاونہٕ خٲطرٕ، جذبہٕ بڑاونہٕ خٲطرٕ، یہِ یُس موضوع چھُ، یُس یہِ ٹاپک، یُس یہِ واقعہ چھُ، اتھ بیان کرنہٕ خٲطرٕ گۄڈٕ اللہ تبارک و تعالیٰ سمجھاوان اسہِ، کیا آپ نے نہیں دیکھا آپ کے رب نے ہاتھی والوں کے ساتھ کیا کیا؟ الم یجعل، ا کیا لم، الم، جعل یجعل، بنایا، یجعل، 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 پتہٕ گژھِ یتھ لم سۭتۍ یجعل، یہِ چھُ ٲخری حرفس پٮ۪ٹھ جزم دِوان۔ اگر حروف علت آسہِ، تتھ چھُ ختمٕے کران لم۔ اور بیٚیہِ ووٚن مےٚ، مضارع چھُ یہِ ماضیُک ترجمہٕ کران۔ اگر یہِ یجعل چھُ، یہِ چھُ مضارع، مگر لم کی وجہ سے اس کو ماضی کا ترجمہ کرنا پڑے گا۔ الم یجعل، کیا نہیں بنایا؟ الم یجعل کیدہم، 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 ان کی تدبیر، تدبیر ان کی، ہاں؟ تدبیر ان کی، یا سازش، ییٚلہِ باقین خلاف سازش، اللہ تبارک و تعالیٰ سُنٛد اگر آسہِ تٔمِس، تیٚلہِ وَنو تدبیر استعمال۔ الم یجعل، کیا نہیں بنایا، کیدہم، ان کی تدبیر کو، ہاں، ان کی سازش کو۔ الم یجعل کیدہم فی تضلیل، فی معنی میں، تضلیل گمراہ، تضلیل، تضلیل، فی تضلیل گمراہی میں، کیا ان کی تدبیروں کو نہیں بنایا گمراہی میں؟ تو لفظی ترجمہ، بہترین ترجمہ کیا گژھِ؟ الم یجعل، کیا نہیں بنایا ان کی سازش، فی تضلیل ناکام، مراد چھُ ناکام، ہاں، گمراہی میں بنایا، ان کی سازش کو گم کیا، گمراہی میں بنا دیا۔ تو مراد ہے، کیا نہیں بنایا ان کی سازش ناکام؟ کیا نہیں بنایا ان کی سازش ناکام؟ الم یجعل کیدہم فی تضلیل، کیا نہیں بنایا ان کی سازش ناکام؟ اللہ تبارک و تعالیٰ ہن کٔر تِہنٛز سازش ختم۔ اور کیسے؟ الم یجعل کیدہم فی تضلیل وارسل، وارسل، ارسل یرسل گوٚو بھیجنا۔ یہِ پرو أسۍ برونٛٹھ کُن، یہِ مزید فی، یہِ چھُ ثلاثی مزید فی ورب، یہِ پرو أسۍ برونٛٹھ کُن۔ وارسل، اور بھیجا، وارسل علیہم، ان پر، اور اس نے بھیجا ان پر، وارسل علیہم، اور اس نے بھیجا علیہم، ان پر، وارسل علیہم طیرا۔ طیرا چھُ جمع، طیرا چھُ اطیار کی جمع، اتھ چھِ ترٛےٚ جمع۔ طیور تہِ چھُ اَمیُک جمع، اطیار تہِ چھُ اَمیُک جمع، اور طیرا تہِ چھُ اَمیُک جمع۔ طائر، طائر چھُ وَنان پرندس، طائر اس کا واحد ہے۔ طائر کی جمع طیرا، ٹھیک چھا؟ پرندے۔ اور بھیجا ان پر پرندے۔ ابابیل، جھنڈ کے جھنڈ۔ ابابیل، ابابیل۔ جھنڈ کے جھنڈ یا جماعت در جماعت، یعنی وہ جماعت در جماعت آتی تھی، مختلف جماعتوں میں وہ آتے تھے، اور وہ چھوٹے پرندے، اور وہ کیا لاتے تھے؟ وارسل علیہم طیرا ابابیل، اور بھیجا ان پر۔ اللہ تبارک و تعالیٰ سُنٛد عذاب کِتھ پٲٹھۍ آو؟ ییٚلہِ اللہ تعالیٰ ہس آسہِ پنُن کانٛہہ بچاوُن، تَمہِ خٲطرٕ چھُ زرِ رُسُن، سپائیڈر، اس کا استعمال کرتے تھے۔ اپنے حبیب کو بچانا تھا تو سپائیڈر کا استعمال کیا، اور یہاں دشمن کو مارنا تھا، پرندوں کا استعمال کیا، لۄکٕٹۍ لۄکٕٹۍ پرندن ہُنٛد کوٚرُن استعمال۔ وارسل علیہم طیرا ابابیل، اور بھیجا ان پر پرندے فوج در فوج، یا جھنڈ در جھنڈ۔ وارسل علیہم طیرا ابابیل، اور بھیجا ان پر پرندوں کے جھنڈ۔ وأرسل عليهم طيرا أبابيل۔ ترميهم، ترمی، ترمی۔ رمى يرمي، رمى يرمي، پھینکنا۔ اور پھینکا۔ ان پرندے جو تھے، یہ مونث ہے، ہاں؟ غیر عاقل جمع چھُ واحد مونث کِس حُکمس منٛز آسان۔ غیر عاقل جمع، کیازِ پرندٕ چھِ، یِمن چھُنہٕ عقل آسان کینٛہہ۔ غیر عاقل جمع، یہِ چھُ، یِم جمع ٲسۍتن، مگر یِم چھِ آسان واحد مونث کِس حُکمس منٛز یِوان۔ اَمے آو ترميهم اور پھینکا ہم ان پر۔ وہ پھینکتے تھے، رمى يرمي چھُ، وہ پھینکتے تھے۔ ترميهم، کیونکہ سباق چھُ ونان، وہ پھینکتے تھے، سبق چھُ اَسہِ سمجھاوان، وہ پھینکتے تھے، اس لیے ترجمس منٛز تھاوُن خیال اَمیُک۔ ترميهم، وہ پھینکتے تھے، ہم، ان کو، وہ پھینکتے تھے ان کو، پھینکتے تھے وہ ان کو، ترميهم بحجارة، بحجارة، بحجارة گٔے پتھر، ہاں، چھوٹے چھوٹے، جن کو ہم کہتے ہیں کنکر، کنکریاں۔ اور پھینکتے تھے ان کو وہ بحجارة، کنکریاں، حجارة۔ اور پھینکتے تھے وہ ان کو کنکریاں۔ ترميهم بحجارة من سجيل، لیکن کیسے تھے وہ؟ بحجارة من سجيل۔ سجیل چھِ ونان سخت مٹی، سخت مٹی یا پکی ہوئی مٹی، پکی ہوئی مٹی ٲسۍتن یا سخت مٹی، تتھ چھِ ونان سجیل۔ سجیل، پکی ہوئی مٹی اور یا سخت مٹی۔ اور پھینکا ان پر، اور پھینکا ان کو کنکریاں سخت مٹی کے، اور پھینکا ان پر، اور ان پر پتھر پھینکے سخت مٹی کے، اور ان پر پتھر پھینکے پکی ہوئی مٹی کے۔ دونوے صحیح۔ اور پھینکے ان پر کنکریاں، اور ان پر کنکریاں پھینکے سخت مٹی کے، اور ان پر کنکریاں پھینکے پکی ہوئی مٹی کے۔ ٹھیک ہے؟ ترميهم بحجارة من سجيل۔ حجارت چھِ ونان چھوٹے چھوٹے پتھر، جن کو ہم کنکریاں کہتے ہیں، اور ان پر کنکریاں پھینکے ان پر من سجيل، پکی ہوئی مٹی کے، سخت مٹی کے۔ ترميهم بحجارة من سجيل فجعلهم، فجعل معنی، ف معنی پس، فجعل، فجعلهم۔ پس بنایا ہم ان کو، پس بنایا ان کو، فجعلهم، ک چھُ یِوان طرح، جیسے، کی، ہاں، جیسے، جسٹ لائک۔ فجعلهم كعص، عین صاد، كعص، عصف۔ عصف چھُ ونان، عصف چھُ ونان بھوسا۔ یُس ٲسہٕ منٛز ژوپمُت آسہِ، پتہٕ ترٛاوو سُہ پتھر ژٲپِتھ، یا پرندٕ، جانور، یِم تِم کھٮ۪وان چھِ، پتہٕ ترٛاوان تِم ژٲپِتھ۔ یِتھ پٲٹھۍ، ییٚلہِ تِم تِم پتھر ترٛاوان، سُہ کیٛاہ چھُ آسان؟ تِتھے پٲٹھۍ بنے یِمن انسانن۔ ابابیل سُنٛد فوج، یُس ابابیل حکمران اوس، تتھ فوجس 60,000 فوج، ابرہہ۔ ابرہہ یُس فوج اوس، تتھ فوجس سربراہ اوس تتھ ابرہہ۔ تتھ فوجس، وہ 60,000 فوج اوس سُہ، تتھ بنیو بھوسا۔ یہِ کھٮ۪ن، یہِ ٲسہٕ منٛز ژٲپِتھ چھُ گژھان، تِتھے پٲٹھۍ اوس ییٚمِس پٮ۪ٹھ پٮ۪وان اوس سُہ کنہِ پھوٚل، یہِ لۄکٕٹۍ لۄکٕٹۍ تِم کنہِ پھٔلۍ، تٔمِس اوس بنان، سُہ اوس بنان بارود تٔمِس پٮ۪ٹھ۔ ییٚمِس پٮ۪ٹھ پیٚیہِ ہا، سُہ اوس گژھان زٔمیٖن بوس۔ سُہ اوس پتھر پٮ۪وان سورُے، اوس تہٕ زٔمیٖن بوس اوس گژھان۔ یہِ اوس اللہ تعالیٰ سُنٛد بم بنان، ہتھیار، یُس بنان تیُتھ ایٹم بم، یُس تٔمِس زٔمیٖن بوس اوس کران۔ فجعلهم، پس بنایا ان کو، كعصف مأكول۔ مأکول۔ مأکول وٕچھِو تُہۍ، مأکول۔ أكل يأكل۔ أكل يأكل چھُ وَنان، أكل يأكل أكلا، کھانا۔ اور یہِ چھُ تَمیُک مفعول، مأکول۔ ماکل، ماکل چھِ وَنان کھانے والا۔ اور مأکول۔ آکل، آکل چھِ وَنان کھانے والا، آکل۔ یہ ہے آکل کھانے والا، آکلٌ کھانے والا۔ اور مأکول گوٚو جس کو کھائے، مأکول کھانے والی چیز، جس کو کھائے۔ اور أكلا چھُ مصدر اَمیُک۔ أكل يأكل أكلا، أكل يأكل أكلا۔ یِتھے پٲٹھۍ چھِ وَنان مأکولات، کھانے والی چیزیں، مشروبات، پینے والی چیزیں۔ یِم چھِ أسۍ استعمال کران، مأکولات، مشروبات۔ یِتھے پٲٹھۍ چھِ أكل یا مأکول، کھایا ہوا۔ كعصف مأكول، کھائے ہوئے بھوسے کی طرح۔ فجعلهم، پس بنایا ان کو کھائے ہوئے بھوسے کی طرح۔ بھوسا، کھائے ہوئے بھوسے کی طرح ان کو بنایا، فجعلهم، پس بنایا ان کو کھائے ہوئے بھوسے کی طرح۔ ٹھیٖک چھا؟ گوٚو کلیئر یہِ؟ اللہ تعالیٰ چھُ بہتریٖن اندازس منٛز سمجھاوان اَسہِ۔ الفاظن پٮ۪ٹھ پرو أسۍ، کرو أسۍ غور، پتہٕ وٕچھو یہِ آیت، اتھ منٛز یِم الفاظ چھِ اَسہِ، یِم اَسہِ ہیٚچھمٕتۍ چھِ، تتھ پٮ۪ٹھ، تتھ کرو دۄیہِ ترٛیٚیہِ لٹہِ کرو ترجمہٕ اتھ، پتہٕ گژھِ انشاءاللہ یہِ بیٚیہِ ذہنس منٛز۔ ٹھیٖک چھا؟ اللہ تعالیٰ دِیِن سمجھنُک توفیٖق۔ وما علينا إلا البلاغ۔